اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، یُس اَسہِ سبق چھُ چڑیا کے بچے، سوال ترٛےٚ کٔرۍ اَسہِ وٕنیُک تامَتھ حل، اور آز سوال نمبر 4 یُس اَسہِ حل کوٚر۔ یہِ سوال چھُ حروف الگ الگ کر کے لکھیے۔ اَتھ چھِ مثال تہِ برونٛہہ کَنہِ دِتھ، یِم چھِ حروف لیکھٕنۍ الگ الگ۔ یہِ چھُ یَتھ منٛز لفظ، لفظ چھُ نوٗن، بے، لۄکُٹ یے، پٮ۪ٹھ چھُ صاد، نبی صلی اللہ علیہ وسلم۔ یہِ چھُ نوٗن، بے، تہٕ بیٚیہِ چھُ لۄکُٹ یے، یَتھ چھُ صاد پٮ۪ٹھ کَنہِ، گوٚو صلی اللہ علیہ وسلم، یعنی یہِ گوٚو الگ الگ نوٗن، بے تہٕ یے۔ یِتھَے پٲٹھۍ چھُ پَتہٕ چڑیا، اَتھ تہِ چھِ ژور ڈَبہٕ یورٕ کَنہِ، یہِ چھُ لیکھُن الگ الگ حروف۔ ترس چھُ بیٛاکھ لفظ، یہِ چھُ لیکھُن الگ الگ، رحم، یہِ چھُ لیکھُن الگ الگ، خۄش، یِم چھِ ترٛےٚ لفظ، اور جاڑی، یِم چھِ ژور لفظ۔ پَتہٕ چھُ یورٕ کَنہِ اَسہِ بۄنہٕ کَنہِ یَتھ جواب، یہِ چھُ یَتھ جایہِ جواب۔ گۄڈٕنیُکُے چھُ چڑیا، یہِ چھُ جیم، ڈے، یے تہٕ الف۔ گوٚو چڑیا، جیم، ڈے، یے، الف۔ یے، الف گٔے ژور خانَن برابر الگ الگ یہِ۔ ترس گوٚو تے، رے تہٕ سیٖن۔ گوٚو ترس، رحم، رے، ہاے تہٕ میٖم۔ گوٚو رے، ہاے تہٕ میٖم گوٚو الگ الگ حروف۔ خۄش، خاے، واو تہٕ شیٖن۔ گوٚو خاے، واو اور شیٖن، ترٛےٚ ڈَبہٕ چھِ، یِم گٔے الگ الگ، گٔے تِم خۄش۔ پَتہٕ چھُ جاڑی، جے، الف، ڈے تہٕ لۄکُٹ یے۔ یَتھ منٛز گوٚو جے، یَتھ منٛز گوٚس الف، یَتھ منٛز گوٚس ڈے، یَتھ منٛز گوٚس لۄکُٹ یے، گوٚو جاڑی۔ یِتھ پٲٹھۍ گٔے یِم حروف الگ الگ۔ اور أزیُک سبق اوس اوٚتُے تام۔ تہٕ باقٕے اگر کانٛہہ سوال آسہِ، پَکو أسۍ برٛونٛہہ کُن برٛونٛہہ کُن۔ آز کوٚر یُتُے۔ شُکریہ۔